السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو آج بیاکھ اکھ دردناک واقعہ پیش دوستو دوستو یہ وائرل ویڈیو کلپ دوستو یہ بانڈی پورہ پڑھ دوستو دوستو آج گمس کام دوستو اکھ بچہ سم 13 وور ایم چھ امن گھرکیو نو سائیکل سوئی سائیکل درم نیبر چکر کرن دوستو دوستو اکھ گاڑ سے پکان تیز تم چھ ٹاز مس گاڑ سم دوستو ویگنار تم گاڑ سے سم ٹاز دوستو تتھی چھ امس گم آن سپاٹ ڈے دوستو پتہ چھ تم سو گاڑ گم دوستو سیز ویز دوستو دوستو تہ وچھ گڑی وائرل ویڈیو کلپ تم پتہ کرو مجید ادبار اسن کات السلام علیکم ایکسیڈنٹ گوٚو مےٚ صدر کوٹ نِش أمِس چھِنہٕ پہچان گژھان کِہیٖنۍ اگر أمِس کانٛہہ زانان چھِ أسۍ وٕنکٮ۪س سُمبل ہاسپِٹل دوستو تۄہہِ وٕچھو وۄنۍ یہِ ویٖڈیو کِلِپ دوستو تۄہہِ تُلمُت سورُے کینٛہہ سَمٕجھ دوستو تَمہِ پَتہٕ یہِ ویٖڈیو کِلِپ تُلنہٕ ییٚلہِ ہسپتال چھُ دوستو ییٚمِس ڈیسٹَس منٛز دوستو گٔمٕژ دوستو اگر بدل کَمپٕلیٖٹ باسہِ کٔرِو سُہ چَنل پٮ۪ٹھ دوستو اَپلوڈ سٲنۍ چَنل سَبسکرایب کٔرِتھ تُہۍ کٔرِو اِجازت السلام علیکُم